پتہٕ ہیٚکو بہٕ ایٚگزامپٕل 14 ایٚگزامپٕل 14 منٛز کرو أسۍ کٲم. یہِ چھُ ایٚگزامپٕل 14 پروٗ دیٹ دِس اِکولٕز ٹُو دِس. یہِ چھُ کرُن یہِ کرُن یتھ برابر. ٹھیٖک چھا گوٚبرا؟ أسۍ تُلو بیٚیہِ تہِ ایل ایچ ایس. ٹھیٖک چھا گوٚبرا؟ ایل ایچ ایس ضروٗری چھُنہٕ کینٛہہ. أسۍ ہیٚکو آر ایچ ایس تہِ تُلِتھ. آر ایچ ایس تہِ ہیٚکو تُلِتھ مگر یُس اَسہِ سہل گژھِ سُے ہیٚکو سُے تُلو أسۍ. وٕنکیٚن گژھِ اَسہِ سہل ایل ایچ ایسٕے. ٹھیٖک چھا گوٚبرا؟ ایل ایچ ایسٕے گژھِ اَسہِ سہل. کُنہِ ساتہٕ چھِ اَسہِ آر ایچ ایسٕے گژھان سہل. ٹھیٖک؟ ایل ایچ ایس کر برابر چھُ گوٚبرا کاٹ اے ماینس کاس اے ڈِوایڈِڈ باے کاٹ اے پٕلس کاس اے گوٚبرا. ٹھیٖک؟ یِہوے چھُ نہ ایل ایچ ایس. وٕچھو وۄنۍ اَتھ کیاہ ہیٚکو کٔرِتھ. اَتھ ہیٚکو کٔرِتھ تی تہِ. وٕچھ سا یہِ چھُ کاس اے, یہِ چھُ کاس اے, یہِ چھُ کاٹ, یہِ چھُ کاٹ. کاٹس کیاہ کرو؟ یہِ مےٚ ووٚن وُنۍ پرٛیٖوِیَس ویٖڈیوس منٛز, یہِ مےٚ ووٚن کہِ تۄہہِ چھُو کرٕنۍ کٲم, کوٗشِش کرٕنۍ کہِ یُس تہِ ساینہٕ کاس وَرٲے ریشو, یُس ٹرگنومیٹرک ریشو ساین تہٕ کاس وَرٲے آسہِ, سُہ کرُن کوٗشِش سُہ بَناوُن ساین تہٕ کاس. سُہ بَناوُن ساین تہٕ کاس. ٹھیٖک چھا؟ کاٹ چھُنہ, کاٹ ہیٚکو نہٕ أسۍ چینج کٔرِتھ کَتھ منٛز, ساین تہٕ کاسس منٛز. کِتھ پٲٹھۍ؟ اَسہِ چھِ پَیی یُس اَسہِ ٲدۍ ایٚگزامپٕل نمبر 12, ایٚگزامپٕل نمبر 12 منٛز شاید ووٚن مےٚ تۄہہِ کاس کاٹ اے چھُ آسان برابر کاس اے باے ساین اے. کیازِ کہِ ٹین اے چھُ آسان برابر ساین اے باے کاس اے. ٹین اے چھُ آسان برابر ساین اے باے کاس اے, اسی لیے چھُ کاٹ اَمہِ کُے اپوزِٹ, یَتھ چھُ گژھان فِفتھ. ٹھیٖک چھا گوٚبرا؟ یہِ چھُ تھاوُن یہِ رِلیشن یاد. بیٚیہِ ووٚن مےٚ یِہوے رِلیشن, یہِ چھُ ٹین تھیٖٹا اِز اِکوَل ٹُو ساین تھیٖٹا باے کاس تھیٖٹا. یہِ چھُ فِزِکسس منٛز واریاہ بکار لگان, فِزِکسس منٛز چھِ أسۍ یوٗز کران. اچھا کاٹ بدلہٕ کیاہ لیکھو گوٚبرا؟ کاس اے ڈِوایڈِڈ باے ساین اے ماینس کاس اے. یہِ چھُ کاس اے چھِ اَتھ تھاوو بدلے وَن. اَتھ پیٚیہِ فرق کیٚنٛہہ گوٚبرا؟ اَتھ پیٚیہِ نہٕ کٕہٕنۍ تہِ فرق. ٹھیٖک؟ یہِ ڈِوایڈ. ٹھیٖک چھا؟ یہِ بَناوُن کاس اے باے ساین اے پٕلس کاس اے باے وَن. ٹھیٖک چھا گوٚبرا؟ کاس اے باے وَن. تُہۍ وٕچھِو یہِ کاس اے چھُ, یہِ چھُ ییٚتٮ۪ن تہِ ییٚتٮ۪ن تہِ, یہِ کاس چھُ ییٚتٮ۪ن تہِ ییٚتٮ۪ن کَڑو کامَن. ٹھیٖک چھا گوٚبرا؟ یہِ چھُ بِلکُل سہل. یہِ کاس یُس ہیٚرِ کَنۍ چھُ, کاس کَڑو کامَن. ٹھیٖک چھا گوٚبرا؟ کاس اے درٛاو ہیٚرِ کَنٮ۪تھ, کَڑو کاس اے کامَن, تَتہِ کیاہ بَچہِ گوٚبرا؟ وٕچھ سا تَتہِ کیاہ بَچہِ. تَتہِ بَچہِ کاس درٛاو کامَن, اَتہِ بَچو وَن. وَن باے ساین اے, وَن باے ساین اے ماینَس کاس درٛاو نٮ۪بر, وَن گٔے وَن باے وَن, یہِ گوٚو وَن اے. ٹھیٖک چھا گوٚبرا؟ ڈِوایڈ کاس نیرِ ییٚتہِ تہِ نٮ۪بر, کاس نیرِ ییٚتہِ تہِ نٮ۪بر. ییٚتہِ کیاہ بَچہِ؟ وَن باے ساین اے پٕلس وَن. ٹھیٖک چھا گوٚبرا؟ کاس تہٕ کاس کوٚڑ مےٚ نٮ۪بر, کاس تہٕ کاس گوٚو کینسل. وَن گوٚبرا کینسل. اَتہِ کیاہ بَنیو؟ وَن باے ساین اے ماینس وَن. اَتہِ بَنیو وَن باے ساین اے ماینس وَن ڈِوایڈِڈ باے وَن باے ساین اے پٕلس وَن. بَنیو یِہوے گوٚبرا؟ اچھا یُس یہِ ہیٚکو, یہِ ہیٚکو نہٕ أسۍ یِتھ پٲٹھۍ تہِ لیکھِتھ. وَن باے ساین کیاہ گوٚو؟ ہے کوسیک وَنا کوسیک اے. وَن باے ساین ووٚن نہ مےٚ, کوسیک اے اِز کال ٹُو وَن باے ساین. کوسیک اے چھُ آسان برابر وَن باے ساینس. یہِ چھُنہ وَن باے ساین, یہِ گوٚو کوسیک اے. کوسیک اے بیٚیہِ چھُس یہِ ماینس وَن, ماینس وَن ڈِوایڈِڈ باے, یہِ تہِ بَنیو کوسیک. کوسیک اے پٕلس وَن, کوسیک اے پٕلس وَن وِچ اِز اِکول ٹُو آر ایچ ایس. یہِ چھُ یِہوے چھُ آر ایچ ایس. ٹھیٖک چھا گوٚبرا؟ ہینس پروٗڈ, ہینس پروٗڈ, یہِ ہسا گوٚو پروٗ. کٔرِو کاپی گوٚبرا.